پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مودی سٕنٛدِس دورِ حکوٗمتس منٛز ییٚتہِ بھارتی نام نہاد جمہوٗریت، سیکولرزم، مذہبی، سیٲسی تہٕ سمٲجی روادٲری ہٕنٛدٮ۪ن بے بُنیاد تہٕ اَپزٮ۪ن دعوہن ہٕنٛز اصلیت بے نقاب سپٕز۔ تتہِ سپٕز مودی سٕنٛدِ شایننگ انڈیا تہٕ بھارتی معاشی ترقیتی بُلند بانگ دعوہن ہٕنٛز اصلیت تہِ نٔنۍ۔ مودی سٕنٛدِس دورِ حکوٗمتس منٛز بھارتس منٛز غربت، بے روزگٲری، سیٲسی عدم استحکام تہٕ مذہبی منافرتس منٛز ییٚتہِ برٛونٛہمہِ نِش زیادٕ ہُرٮ۪ر پٲدٕ سپُد، تتہِ آیہِ مودی سٕنٛدِس دورِ حکوٗمتس منٛز کسان مُخٲلف پالیسیو ذٔریعہٕ بھارتس منٛز زرعی شعبس تہِ شدید ددار واتناونہٕ۔ 2 ؤری برٛونٛہہ ییٚلہِ پوٗرٕ بھارتس منٛز، خاص کر بھارتی پنجاب تہٕ ہریانہ پٮ۪ٹھ اکھ ہمہ گیٖر کسان احتجاجی تحریک شروع سپٕز، تہٕ یتھ کسان تحریکہِ مودی حکوٗمتن خالصتان تحریک ہُنٛد رنگ دِتھ بزورِ طاقت دباونٕچ کوٗشش کٔر تہٕ ہتہٕ بٔدۍ پُرامن احتجاج کرن وٲلۍ کسان قتل و غارت گری ہٕنٛدۍ نشانہٕ بناونہٕ پتہٕ بھارتی کسانن ہٕنٛدۍ مطالبہٕ پوٗرٕ کرنٕچ یقین دہانی تہِ کرنہٕ آیہِ۔ مگر آز چھِ بھارتی کسان بیٚیہِ دہلی چلو احتجاجی تحریک ہٕنٛدِس سلسلس منٛز ٹریکٹرن پٮ۪ٹھ سوار سپدِتھ دِلہِ ہٕنٛزن سڑکن پٮ۪ٹھ سراپا احتجاج۔ دِلہِ کُن روان دوان سراپا احتجاج بھارتی کسانن ہُنٛد مطالبہٕ چھُ زِ 2 ؤری برٛونٛہہ مودی حکوٗمتن یِم وعدٕ بھارتی کسانن سۭتۍ کٔرۍ، تِمن پٮ۪ٹھ گژھِ فی الفور عمل درآمد سپدُن۔ مگر مودی حکوٗمت چھِ بھارتی کسانن سۭتۍ کرنہٕ آمتٮ۪ن وعدن پٮ۪ٹھ کانٛہہ عمل درآمد کرنہٕ بجایہِ بھارتی کسانن ہٕنٛزِ احتجاجی تحریکہِ بیٚیہِ بزورِ طاقت دباونٕچ کوٗشش کران۔ بھارتی پولیس تہٕ انتظامیہ ییٚمہِ انمان تمام سڑکہٕ بند تہٕ بٔڑِس پیمانس پٮ۪ٹھ پولیس تہٕ فوج کسان تحریکہِ ناکام بناونہٕ باپتھ تعینات کٔرمٕژ چھِ، تَمہِ کِنۍ چھُ یہِ خدشہٕ بڑنہِ لوٚگمُت زِ بھارتی کسانن ہٕنٛز یہِ پُرامن احتجاجی تحریک ہیٚکہِ پُرتشدد مظٲہرن منٛز تبدیل سپدِتھ۔ Amnesty international, human rights watch تہٕ مابقی انسٲنی حقوٗقن ہٕنٛزن عالمی تنظیٖمن سان چھِ عالمی میڈیا تہِ بھارتس یہِ مطالبہٕ کران زِ بھارتی کسانن ہٕنٛز پُرامن تحریک دباونہٕ بجایہِ کٔرِن مودی حکوٗمت بھارتی کسانن ہٕنٛدۍ مطالبہٕ پوٗرٕ۔